میون عاشقن دوپن ہو ہو کرا شیر زن شیخ رضا پکان جنگر مزیے جنگلن چا جواب اگر پتہ گھنٹہ سو درن یہ جنگل تلگی اندر سورف تندر تو گنس تندر کت و سورف کت و گنس کت و جنگل یہ تم سی پتہ اس جنگلس من نت مکر اعتقاد میان خدا افتح کھول یل تر مسامیا کلمی میان دلک کن دعا بوزو پک بہ بروٹ تہ سمجھ مے کیا ون کیا ون کچی دلس کان کچی کان تہ مزا کنس کان دلس حس ہے یت دلسا مچ گونا یہ دل بدل یہ دل ایسا ولایت کیاز کھول و اللہ پاک تہند دل مبارک گوش نازمین ات کیا حکمت فرمان شاہی ولایت ذکر میان خدا ذکر مین زبان میں ذکر میون دل کران تمی دلک گوش تروم یل سہ ذکر توز ہا تمو گوشو بہس آز برو ٹور رت اکس متس نش کس رت امس حس کران یہ زور ہے وت حس بت کیا حس ہے وت حس ثیرس گو ہے وت حس ہے وت حس بل بوتس اچانک یہ ووت دپن ڈل مت خلق یہ پتہ یہ آرامس یہ ما پتہ یہ شہس ست یمن ما پتہ یہ تی کیا گو یم سات دل چھنا جاری گژھان سمد میر اس کران چائے دوب سک ڈافر اری کش کام کران کیا اس ہمن اس باسان یہ اری کش چلانا سہ ات چلانا اری کش اندر اس برابر گسان اللہ اللہ تیز کر سمد میری کت تم مے کر پتہ سمد میری کت گوڑ کر مے شاہی ولایت سن حدیث کت اگر چھو کانسی تیوت پیرا بہت پکس پت پت نا تیل تنو پکس مے چھ یہ ضرورت مگر پت پت پکس نا کی کیاز پکس مگر تہ سو ون گستخی ماپ اگر چھو یوت پیرا یمس وتا چھو ہومت تیل کر تو عوامس اپیل یمن دیتو جوانن زان یم تہ گھان تم سی نش یہ صبحس پرن دہ لٹ شامس پرن دہ لٹ یہ سہل گستخی ماپ بے ادبی معاف یہ سہل مگر اصلاح کت ضرورت گڈنت کت پت کت گو دلس کیا دل کیا کر سمجھ آوا کہ تمے ون عاشقن دوپن ہو ہو کر شیر زن شیخ رضا پکان جنگل تم نیا یوان کنزیے
اویس قادری یس سوال دوپس ژٕ کیازِ پران یہِ شعر بہٕ دِمس جواب مگر پتہٕ گژھِ نہ سُہ درن تہِ اسہِ سۭتۍ یہِ چھُ جنگل تہِ الگٕے یہِ چھُ أنٛدرٕے یِم چھِ سۄرف تہِ أنٛدرٕے تہٕ گُنسہٕ تہِ أنٛدرٕے أمۍ کَتھ ووٚن سۄرف کَتھ ووٚنُن گُنسہٕ کَتھ ووٚنُن جنٛگل یہِ چھِ تٔمسٕے پَتہ یُس اَتھ جنٛگلَس منٛز ژاو نَتہٕ مہٕ کَر اعتِقاد بدنام کینٛہہ یا کَر اہلِ حدیث مولوی صٲبَس پٔتھۍ کِنۍ اِقتدٲے تہٕ بِحاظل اِمام نَتہٕ کَر دیوبٔنٛدی مولوی صٲبَس پٔتھۍ کِنۍ اِقتدٲے تہٕ بِحاظل اِمام نَتہٕ کَر جماعت اِسلٲمی مولوی صٲبَس پٔتھۍ کِنۍ اِقتدٲے تہٕ بِحاظل اِمام اگر نہٕ تِمن پٔتھۍ کِنۍ اِقتدٲے تہٕ بِحاظل اِمام چھُ کَرُن اگر یہِ وَتھ چھُکھ وَنان شاہ ہمدان سٕنٛز تیٚلہِ چھےٚ یہِ وَتھ یِہے اَمہِ بغٲر چھُنہٕ چارٕ زبانہِ سۭتۍ مہ وَن ہمہے نبی کے دیوانے زبانہِ سۭتۍ مہ وَن بیڑا پار ہے جوانا کَتھ چھِ سمجھ یِوان تہٕ یہِ کٔمۍ کوٚر دُعا یہِ کوٚر شاہِ وِلایتَن دُعا اِرشاد الفُحوٗلَس منٛز تہِ چھُ یہِ حدیٖث اِرشاد الفُحوٗلُک دیُت مےٚ اَمدَن اِرادَتَن حوالہٕ قصدَن یَتھ چھِ بقیہ ریفرَنسِز تہِ اَتھ منٛز چھُ حضوٗر صحابِیَس سیوٚد فرماوان فرماوان چھُس اِستَبتہِ کَلمہٕ ییٚلہِ تہِ سوال آسہِ گژھان سُہ ٲسۍ فتوا پرٛژھان پَنٕنِس دِلَس گوٚو تٔمۍ سُنٛد دِل اوس تَتھ مقامَس کہِ تٔمِس اوس دِل کَتھٕ کَران تٔمِس اوس دِل کَلام کَران چانہِ عقل تہِ وَزِ چون دِل تہِ وَزِ نفس ژےٚ اِنسان وَنی تہٕ کَر ژےٚ مُسلمان وَنی تہٕ کَر ژےٚ مومِن وَنی تہٕ کَر یَتھ چھُ لل دٮ۪د تیٚلہِ یوٚنٛز درٛومُت دوٚپُن ییٚتہِ چھِ بَٹہٕ زیادٕ مُسلمان کَم زبٲنۍ سۭتۍ کٔلمہٕ پَرنہٕ سۭتۍ کیٛاہ گوٚو ژےٚ کَم وَنُے اِنسان جِسم چھُ دانٛدَس تہِ جِسم چھُ ہاپتَس تہِ جِسم چھُ پٔنٛزِس تہِ گژھن کٔژ چیٖز آسٕنۍ گۄڈٕ کیٛاہ پَتہٕ کیٛاہ کٔرۍتنو میون نبی عطا سٲرسٕے جماعتَس سٲرسٕے بٔستی تمام مُسلمانَن مےٚ تہِ کٔرِن عطا مےٚ تہِ کٔرِن عطا مےٚ تہِ کٔرِن عطا یِم تُہۍ ؤنِو أسۍ چھِ جِسمہٕ نٮ۪بر کینٛہہ کٲم کَران أسۍ کھٮ۪مو جِسمہٕ خٲطرٕ چَمو جِسمہٕ خٲطرٕ کَرو جِسمہٕ خٲطرٕ پَکو جِسمہٕ خٲطرٕ وۄتھو جِسمہٕ خٲطرٕ بیٚہمو جِسمہٕ خٲطرٕ سونٛچو جِسمہٕ خٲطرٕ یہِ سورُے جِسم یہِ سورُے جِسم اَتھ وَنیو ژھوٚٹ شاید شاہ صٲبَن تُہۍ ؤنِو ژھوٚٹ اَتھ دوٚپُن جاما یی سوران رُدُکھ نٮ۪تھ نُن یے اَصلُک واز نا سُن یے جامایی سوران مطلب گوٚو جِسم تہِ گوٚوُے وۄنۍ کَمزور وۄنۍ بٕڑیو وۄنۍ گوٚو ختم جِسمَس تہِ گوٚوُے وۄنۍ فان مگر روٗدُکھ نٮ۪تھ نُن یی وۄنۍ یِمو مایسام کِس ترٛیٚمِس جُمعہَس اَتھ چھُ روحَس لِباس تَقوا سُے گوٚژھ روٗدُکھ نٮ۪تھ نُن یی نٮ۪تھ نُنُے روٗدُکھ أسۍ کَرو اِختِتام وِدِن نو ٹایم مۄخصر أمِس کیٛاہ فرمو حضوٗر ژٕ کَتھ پرٛژھ تھانوی کیٛاہ لیکھان ڈایَت ؤری برونٛٹھ دَپان یہِ دِل چھُ روٗحٲنی نوٗرٲنی لطیٖفَے رۄبٲنی پَتہٕ کیٛاہ لیکھان بہٕ تہِ دَپان لَہما تعلقن بالقلب الجسمانی كتعلق الاعراض بالاجسام والاوصاف بالموصوفات وهي حقیقت الانسان ناراض گٔژھۍزیو نہٕ بُزرگو جوانو وٕچھ کیٛاہ وَنان یا چھُکھ ژٕ عزت کَران محمد یسیٖنَس صدرِ نَتہٕ چھُکھ کَران محمد یسیٖنَس مکانَس نَتہٕ چھُکھ کَران محمد یسیٖنَس مُلازمَتَس نَتہٕ چھُکھ ژٕ عزت کَران اویس قادری سٕنٛزِ ٹوپہِ نَتہٕ چھُکھ کَران اویس قادری سٕنٛزِ گاڑِ نَتہٕ چھُکھ کَران ژٕ علی محمد سٕنٛدِس رۄپَے آسنَس عزت نا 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 میٛانہِ جوانہ
فرمان یس سو دل چھ تات دلس چھ یت دلس سیت واٹ تات دلس چھ یت دلس سیت واٹ تتھے پٹ یت پٹ کا انسان چھ علم علم چھ امس صفت پان چھ یہ موصوف یت پٹ علم تو علم چھ نہ جدا کے یتھے پٹ چھ سو دل تو یہ دل جدا کے مگر یہ چھ جسمانی سو چھ روحانی یہ چھ جسمانی سو چھ نورانی یہ چھ جسمانی سو چھ لطیفہ ربانی فرمان تھانوی دپن یت پٹ صفت تو موصوف چھ تتھے پٹ چھ سو دل تو یہ دل بوجھ بوجھو بوجھو وہی حقیقت الانسان دپن اصلی انسان چھ تتھ دلس ونان اصلی انسان چھ تمے اگر ژٕ زبان سۭتۍ کُنہِ ساتہٕ بے ادبی تہِ کرکھ موت ونی نہٕ کِہینۍ کِہینۍ تٔمِس چھِ آسان أنٛدرِمِس انسانس پٮ۪ٹھ نظر سبحان اللہ یہِ کُس انسان چھُ تۄہہِ کھٔژ وۄنۍ نِندٕ کُنہِ ساتہٕ چھُ کٲنٛسہِ سۭتۍ موت کران مٔتِس سۭتۍ کران کانٛہہ نہ اسلام علیکُم ٹھیٖک چھُو حظ چھُ دَپان ہے لُکے پٹھے نیر سا اوکُن کیازِ ہُمِس چھُنہٕ آسان أنٛدرٕ تکبُر نِفاق حسد تۄہہِ کھٔژ وۄنۍ نِندٕر بوزٕنۍ چھوا کتھ قسم خدا کی یُس یہِ تھانوی صٲبن چھُ نا نفسس مُتعلِق لیوٚکھمُت نفسہٕ یہِ گوٚو دِل بہٕ گوس پانہٕ خۄش بہٕ اوسُس أدۍ دوستس أکِس سۭتۍ تعزیتس عابد صٲبن تہِ وٕچھُس بہٕ تمہِ ساتہٕ تٔمِس ووٚن مےٚ گاڑِ منٛز صرف یُتُے مےٚ چھِ یہِ لیکھان تھانوی یِتھ پٲٹھۍ یہِ لیکھان یِتھ پٲٹھۍ وٕنہِ بوٗزِو نہٕ تُہۍ نفسس پٮ۪ٹھ آز یِیوٕ تۄہہِ سمٕجھ میٲنۍ اصل کتھ مۄخصرنٕے یوٗت روٗد بیان کرنہٕ کیاہ کرو فرمون وحاظا ہول مراد وۄنۍ ما اوس یہِ اویس قادری ونان وۄنۍ ما اوس یہِ دریگامُک اویس قادری ونان وۄنۍ ما چھُ یہِ شمس فقیٖرنٕے یوت ووٚنمُت فرمون وحاظا ہول مُراد مِنل کلری حیث وقع فی القرآن فرمان قرآنِ مجیٖدس منٛز ییٚتٮ۪ن ییٚتٮ۪ن دِل آو تتٮ۪ن چھُنہٕ جسمٲنی دِل مُراد کینٛہہ تتٮ۪ن چھُ روحٲنی دِل مُراد تتٮ۪ن کُس مُراد تلا کرُس تھپھ بہٕ وٕچھ ہا کانٛہہ مردا ہے ووٚن مےٚ کانٛہہ سُکالرا تلا کٔرِوُس تھپھ کرتُس تھپھ تُل بوٗٹ ملن معٲفی دِزِ مےٚ ناراض گٔے زِنٛدٕ پتہٕ چھُکھ وُہہِ وُہٕرۍ نیران تورٕ دپان چھُکھ مےٚ حظ گٔے وُہ ؤری زایہِ یِتھ پٲٹھۍ ہُمۍ ووٚن اوترٕ مےٚ حظ گٔے اَرداہ ؤری زایہِ خطا چھُے پانس خطا چھُے پانس خطا چھُے پانس بوٗٹ تُلنٕچ چھنہٕ ضوٚرتھ کِہینۍ پانس چھِ کمِچ ضوٚرتھ بہٕ چھُس حٲران حظ گژھان حٲران صحابن ہُنٛد یوٗت تہِ تُہۍ پٔرِو نا تُہۍ وٕچھِو نہٕ کُنہِ جایہِ صحابن کیٛاہ اوس یہِ مقصد اسہِ گوٚژھ کانٛہہ فالو کرُن اسہِ گوٚژھ کانٛہہ فالو کرُن نہ تِمن اوس مقصد بس اصلاح پکناو سا برونٛٹھ مےٚ تہِ گوٚژھ گژھُن ییٚمِس تہِ وَنو یہِ تہِ کرِ پانس ہُمِس تہِ وَنو یہِ تہِ کرِ پانس ییٚمِس تہِ وَنو یہِ تہِ کرِ پانس پکناو سا برونٛٹھ آز چھُ آسان لٔڑکس کِتابہِ ہُنٛد ورُق پھِرنے یہِ چھُ لگاوان فیس بُکس کیاہ سا زِ مےٚ گژھِ فلٲنۍ فالو کرُن مےٚ گژھن جوان فالو کرٕنۍ پتہ یارٕ کھیٚو کتھ فالو چھُ اکٕے ذات اولہٕ پٮ۪ٹھ ٲخرس تانۍ اِبتِدا پٮ۪ٹھٕ سُہ گوٚو جِنابِ محمد رسول اللہ تِمنٕے یوت تِمنٕے یوت چھُ اسہِ فالو کرُن بس لقد كان لكم في رسول الله اسوه ما اتاكم الرسول فخذوا وما نهاكم عنه فانتهوا فالو کرُن گوٚو قۄرانس منٛز کمہِ دِلٕچ ذِکِر ؤنِو سمجھ آوا یہِ چھُنہٕ وۄنۍ أمی یوت لیوٚکھمُت تہٕ غزٲلی چھُ مےٚ اوٚنمُت تۄہہِ امہِ سببہٕ ہے غزٲلی سُنٛد بوے اوس زنشہِ صٲبس ہیٚرمیو پیٖرو منٛز اکھ پیٖر یہِ چھُنہ زنشہِ صٲبن نصب نام پوٚرمُتٕے روحٲنی نصب نامہٕ علمدارس چھُ اِمامہِ غزٲلی سُنٛد بوے احمد غزٲلی روحٲنی مُرشِدو منٛز ہیرٕ یِوان ٹاپس اکھ مُرشِد ییٚتہِ چھُوا احمد غزٲلی امام غزٲلی سُنٛد بوے امام غزٲلی اگر امام غزٲلی تُہۍ کلمات سوٗزِو نا کلمات کانٛہہ کھیٚوُن غریٖب وغیرہ
ژتجی دۄہن پٔرِو أمۍ سٕنٛز کِتاب وغیرہ ٹچ کٔرِو بیٚیہِ کٔرِو تھوڑا عمل تہِ غزالی یی وٕ برونٛٹھ کُن مےٚ چھُنہٕ آمُت البتہ علما چھِنہ لیکھان چھِنہ علما بوزان چھُ علماہن نِش غزالی چھُ اِقدم یِوان غزالی چھُ پِنڈک چھُ آسان أمِس کَرنَے غزالی چھُ کھڑا گژھان چھُس دِوان تسلیہ دَپان چھُس ژٕ چھُکھ ییٚتٮ۪ن ہُتھ مٔدِتھ تھپھ اَتھ لَگہِ ٹایم اوٚتَن تہِ واتَکھ اَنے غزالٮ۪ن لیٚچھ کِتاب المُلکِ زمیٖنہ دلال دوٚپُن بہٕ کِتھ پٲٹھۍ درٛاوُس اَنہِ گَٹہِ منٛزٕ نٮ۪بر گاسَس کُن زٕتووُہ وُہُر اوس بغداد چہِ یونیورسٹی منٛز وایِس چانسلر کُس وایِس چانسلر اوس زٕتووُہرٕے مانہِ غزالی بغدادَس منٛز زٕتووُہُر ییٚلہِ کِتاب لٲجِن پَرٕنۍ دوٚپُن نہ بہٕ چھُس یِمن دۄکھہٕ دِوان دوٚپُن بہٕ چھُس یِمن لفظ کران نقٕل حقیٖقت چھُنہٕ مےٚ پانس تہِ پتہ اَتہِ ووٚتھ تہٕ درٛاو مسجِد اقصاہس منٛز چھُ پٮ۪ٹھ کَنہِ کَمرٕ ہیر چھُ کھژوٕنۍ پانٛژن وقتن چھُ بۄن وَسان کٔژن وقتن کُس پانٛژن وقتن چھُ اِمام غزالی بۄن وَسان باقٕے چھُ دَہن ؤرین بیٚہوان اِمام غزالی یِتھ پٲٹھۍ کٔژن دَہن ؤرین ییٚلہِ غزالی رحمہ اللہ لیوٚکھ بہٕ کِتھ پٲٹھۍ آوُس پَتہٕ گاشَس کُن مےٚ کِتھ پٲٹھۍ تٔر حقیٖقت فِکرِ یِتھ پٲٹھۍ مُلا علی قاری لیکھان شرح الفقہ اکبر کِس مقد خُطبت الکِتابَس منٛز دَپان اگر غزالِیَس بغٲر بیٚیہِ کانٛہہ کَرِہا فِلاسفی ہِنٛز مُخالفت توتہِ ٲس کَتھا دَپان غزالی چھُ فِلاسفی ہِنٛدِس اِنتِہاس پٮ۪ٹھ ووتمُت اِنتِہا پٮ۪ٹھ واپَس یُتھ چھُ دَپان غزالی یہِ فلسفہٕ آیو بَناونہٕ خۄداے ژھانٛڈنہٕ خٲطرٕ مگر اَتہِ چھُنہٕ اَتھ رَزِ یِوان اَنٛد اَتھِ کینٛہہ اَتہِ چھُ ڈٕلَے گژھان اِنسان اَتہِ چھُنہٕ اَندَے یِوان اَتھِ اِسلیے ہَسا آوُس بہٕ اورٕ واپَس فلسفہٕ تہِ پٔر منطق تہِ پَرن تمام علوٗم پٔرِن وایِس چانسلر تہِ بَنیو زٕتووُہُر دوٚپُن نہ پَتہٕ لیوٚکھُن المُلکِ زمیٖنہ دلالَس منٛز دوٚپُن نہ ہیٚچھنووُس مَلو نہ ہیٚچھنووُس مولیو نہ ہیٚچھنووُس لیکھن والیو نہ پَرن والیو نہ بوزناون والیو نہ پَرناون والیو ییٚتہِ چھُوا وٕچھو تۄہہِ چھُوا غرض علم کِنہٕ ہدایت تۄہہِ چھُوا غرض ہدایت کِنہٕ خۄدا تۄہہِ چھُوا غرض علم کِنہٕ ہدایت تۄہہِ چھُوا غرض ہدایت کِنہٕ خۄدا یہِ تھٲیزیو کَتھ یاد اَتھ پٮ۪ٹھ تہِ گژھِ تعلق پیٚلہِ تُہۍ پَگاہ یہِ کٔرِو نا اَپلوڈ یہِ تہِ اَمہِ سۭتۍ تہِ ڈَلَن واریاہ یہِ کیٛاہ وَنان تۄہہِ چھُوا علم ضوٚرَتھ کِنہٕ ہدایت ہدایتہٕ کِنہٕ خۄدا تۄہہِ کھٔژ وۄنۍ نِندٕر اَصٕل کُس لَبُن اَصٕل کُس پہچانُن علم ٲسِتھ آوُس نہٕ پہچان لوٚگُس کَتھ نٮ۪مٲزِ ٲسِتھ آوُس نہٕ پہچان لوٚگُس کَتھ حٲج ٲسِتھ آوُس نہٕ پہچان لوٚگُس کَتھ اس لیے گژھِ گۄڈَے ترٛاوٕنۍ کٲنٛسہِ صوٗفِس دامنَس تھپھ مقصوٗد وُسِل چھُنہ یِہوے سَمٕجھ آوا کِنہٕ بٕتھِ بوٗزِو کوٚت وٲتۍ أسۍ غزالِیَن چھُ برابر لیوٚکھمُت یہِ حظ مےٚ چھِ اَکٕے کَتھ وَنٕنۍ أمۍ سٕنٛز طاریق احمد لون صٲبَس چھُ مُرشِد معراج صٲب معراج صٲبُن سَرِ مُبارکہِ پٮ۪ٹھ پایہِ مُبارکَس تام چھُ یہِ وٕچھان جِسم ییٚمِس یہِ عٲرِف چھُ وَنان سُہ چھُنہٕ أمِس خابَس منٛز تہِ آمُت وٕنہِ مِثال حظ طاریق احمد لون صٲب چھُ مےٚ دوس أمۍ سٕنٛز مِثال دِژ أمۍ سب تۄہہِ یی سَمٕجھ تۄہہِ تۄہہِ فِکرِ معراج صٲب چھُ ڈِسٹِرٛک بَڈگٲمِس وَنہِ مگر غزالی لیکھان دَپان ہے حقیٖقت الانسانِ یِہوے دِل چھُ اَصلی اِنسان اِنسان سٕنٛز حقیٖقت دَپان وہو المدرک العالم العارف من الانسان دَپان یُس اِدراک چھُ کَران یُس عٲلِم چھُ بَنان یُس عٲرِف چھُ بَنان ییٚمِس پَچھان چھِ گژھان یُس عٲرِف چھُ آسان سُہ چھُنہٕ یہِ جِسم کینٛہہ سُہ عٲرِف تہِ چھُ یِہوے دِل آسان عٲلِم
علم تہ چھ یہے دل آسان عارف تہ چھ یہے دل آسان کیا ون مین پیرن دل چی گرتا وہ کس عالم عارف کس مے کیا پور رات نی بوشو اگر یہ سوئی جلد اسو بکرو بیان نہ یہ کتاب الحلال والحرام مے پور غزالی سندس ایاس منزی تک تخریج تز عراقی سنس تہ توجہ مے پور ات من موضوع حدیث کی من گڑت کی حدیث کی پور مے گڑ تکوا ایمان تقوا سوری پت فرمون حضور لاسٹس فرمون امیک پھل چھو علم لاسٹس پھل اس دپا علم گو گڑ گو یہ چھ کستار علم وہ کس علم چھ اقرا رب کنا کرم اگر چھ اردان ساسن عالمن ہن زان آسی تو چھ علم اگر چھ اول پٹ اخرس تن پر کنی زان آسی چھ علم اگر ژے خدای سن رسا زان آسی ژے چھ علم سوی علم چھ پھوٹان تس سن زان دلس منز پت یہ نہ برو پرو پکان سمجھ آوا وقت اصلاح دلس ورکات پتکات دلس تریم کیا گو نفس گستاخی معاف تہن چھ روزان ہمیشہ بقایات یوت بس ابتدا کران تعریف کمن کمن چیزن اصلاح اد مے کرن پت بیان پت اس مے اد لاسٹس تہ آز پانچ تفسیر کرن بیان بدکار گناہگار کافر مشرک منافق لعین بے ادب چور ڈاکو یہ دما بہ پانچو تفسیر سی ثابت کرت پریت کانس نبی سنز رحمت بکس گوس یمس ونن وول کافر بکس گوس یمس ونن وول رحمت مز نبر ثے کیا سپورت شیخ البانی رحمت اللہ علیہ بزن پرس نہ تم سے نبی سنز رحمت پانے پرمت کیا چیز ہے مے ست کر کتھ ہے اندر کین دپ تریم چھ کمیش کمیش اصلاح نفسچ اصلاح گستاخی معاف یہ ڈلیو یہ ڈلیو یتنا کل پیٹ گھو کرو تم وی یل پرواہ چھ وی کی یہ وارن پیجن پہ مگر یہ مے ہائی لائٹ کورمت یہ پروا تہ برو کن تو کرو اختتام ات پہ فرمون سم نفس الامارہ تسمى بها باعتبار ما یاتیها من المقتدیات الطبعیت الشہوانیت للانہماق فی اللذات الحیوانیہ ونوں مینا یہ اچھن یوان یہ حیوان یہ کت انسان اس اچھن یوان یہ کچھ انسان دپن نفس امارہ چھ ون تت نفسس نفس امارہ چھ ون نفسس بہت صحیح تھو سا نظر اکھ گو نفسن کیا گو نفسن بیاکھ گو نفسن کیا گو نفسن نفسن گو ات پٹھ نفس دیتی رہی اورے مینیت گچھ گئی جینی کل حق نفو علمدار اتن کرم شوش میان کت یہ نفس کت یہ نفس کت یہ شاہ کت کرم علمدار اتن شاہ کت شاہ دپان سیرت گھر شاہ یہ ہم نفس کت یہ کم کت نفس فرمان اس نفس امارہ
امچ کام کیا ات تقاض حض کیا چھنا آسان ات پہ بشری تقاض وانا پریت کن چیز پن پن تقاض دپان امیک تقاض کیا امیک تقاض تبدی تقاض کیا لجی ٹھیک تریش لجی ٹھیک بوچھ کھچی ٹھیک نندر دپت ٹھیک بہ گھس خاندان نزدیک تھی یت کن نا دپت ٹھیک آز کمو ماز پاؤ دپت ٹھیک آرام گوش آن ہفتس کھنڈس مثال یہ کت آرام گو تبعی تقاضا آسن تم ساری کمی طرف نفس کی طرف کمی طرف بجو یہ لکھن من المقتدیات تبعیت شہوانی لل انہما کہ فی لذات الحیوانی یہ سا امس یسن آور تھون کمس انسان کت مز حیوانی لذتن مز رست کھون حیوانی لذت کباب کھون حیوانی لذت بوائلر کھون تل کت کرو اس ہوں اندرم کائنات تک ووت سوش صوبن نت کھون نت چون تر کھون تلگ چون تلگ تر فرمو حضورو نس تم کران افطارس تناول کی نہ سہارس ماہ رمضان بغیر سومی وصال صحابو تہ تھو حضور تم گئی کمزور فرمونک نہ ایوکم مثلی تہ مز کس اس ہو ابھی تو یطعمنی ربی و یسقینی بچس آرام کران آرامس مز میں رب کھاوان تو چاوان عالمن گسان شک شاید نہ من ظہری عالمن شاید یہ غذا اسمت حضور تب بیکلا کیو گوی یہ غذا بدل کیا تھا یہ غذا بدل کیا تھا یہ نفسچ کام وات سا مے کرزو کام یم سات نو عید واجو نا انشاء اللہ مے دزو لڑکس پانچ ہتھ مے چھ ضرورت پانچ ہتھ تہ کہین بانک اسلام آباد لڑکہ ساس انشاء اللہ بہ وچ کس کھسہ حبشہ صوبن بے شک یہ فیس بکس آسان کھالن گاں ڈسٹرک کوربن کھجل اخ تہ ونان مے یہ چون گام بیاک تہ ونان یہ چون گام بیاک تہ ونان یہ چون گام بدنام چھ ون کرت گام سرسی کشیر اگر چھ نشیتی اسی کورین کرن فیس بکس کت اس کھالن ہما غلط ونان وچھ اگر کور تتن کھا چھ سہ مین بینی بینی تل بہ پرد تھود برٹن بینی پانس ست پرد تھوس گر نمن گر کرس نشیت جوان یمو جوانو تم سات جذب ہو تہندس جذبس بہ مبارک کران مگر یہ طریق صحیح اس لیے روزو جوان کھڑا نئے وری ان شاء اللہ اس وچو کس کھچ بدکری سے گسن گنہ گری گسن بیم یم فیس بکس پہ نا عالمن آسان کمنٹ کران تم برو برو آسان زنگ پہ زنگ لگا کمنٹ چین پتہ چین دوس وچمت درزگاہ ٹھیک کت کمنٹ کریں تریم کات اصلاح یہ اتھی تھو نظر فرماوان ام پت گو دویم نفس یل ات کرک نا اصلاح کت سا عقل کرت اصلاح تو عقل دین غلط سوچن عقل دپی یہ حلال یہ حق یہ باطل یہ پوز دلس کرک اصلاح تو دل کری اللہ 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 نفسس کرک اصلاح نفس کس وات نفس کت یہ کرو اختتامی کت لکھن تھانوی کس تھانوی یہ ونو مال اکس لڑکس تمس دیوبندی مکتبہ فکرس کن دل نا بہت تمس ستاون وتاون کی پہ دس تل مے ون تو یہ کیا یہ لکھن دپن نا حض کت چانی پوز بہ بار بار ونان مگر بہ ہک ویتر یہ ہک ثالت نہ سہل کی
دوم نفس گو ملحما سہ کس نفس یل تھی عمس ددس چھنا کران محنت گڈ سہ گو گانس مز تھن تلک دود قدم دہ کڑو اندر ثونو محنت سان یہ بنو اوم دود ام پت تلو تو کھولو ہیٹرس پہ یہ کیا بنو زیور نسا ترو یہ کیا بنو پھاٹ نیون ات کیا بنے دود کلو کتس سامنے کلو سی تمہیں مز درو سہ دروگ دپس محنت سی ووتمت ہور اتھے پہ امارا کیا ات ددس تل ہر کیا تلس کتس گھس کلو اتھ تھنو تھن کاشر ددس تھن ساس ٹھ شیت یہ کم ہر ات قیمت یہ سی ون بڑے نت دود اکوئی کان دپ نفس اکوئی یہ کپ بنو دود اکوئی یہ تھن تلک یہ اوم یہ زامت یہ کورمت یہ ثامن یہ تھن یہ ترہن رپن کلو تو یہ ساس روپیس کلو سمجھ آوا اس تھی نا سہ علامہ اقبال سن پران شعر خودی کو کر بلند امس پتہ خودی کو کر بلند گو خودی کو کر بلند خودی کو تھا سا پھیک ہور سا تھا سا امس تہ لکھ سا کومینٹ خودی کو کر بلند گو امارا پہ وت ملحما ملحما پہ وت لواما لواما پہ وت مطمئنہ مطمئنہ پہ وت رادیا رادیا پہ وت مردیا مردیا پہ وت کاملا سمجھ آوا یہ گو خودی کو کر وچا اندر کن نب سری ونو کرتو تھی کت زبان سیت ہمس مولویس تگی نمس مولویس تگی نرماوان اہل اللہ یمس پنن عبن کن نظر پی نیہ یہ گو ذلیل تو خار یمس بی سن عبن کن نظر پی یہ گو ذلیل تو یمس پنن عبن کن نظر پی یہ گو آباد صرف بی سن کت پن گھس کت کر قسم سو ہاون تم آسو یہ بہس تس تس حرکات کر بس دپان لک گھس دپن مے ثم یہ واز پرنے تھی چھو لکن دپان یہ منی ون واز پرنے مے ووت دہ وری دپان مے گھس نا لکی نین بس دپان مے کر تراون ممبرس بروٹ کن سو لا الہ الا اللہ محمد رسول اللہ اگر نا آز بروٹ مے دہ یا بہ وری محل سمرومت پنس استادس دپن بہ پرن واز ث کیا چھ سوچان چھ دپان ادھر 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 چھ کت واپس ملحما سہ نفس یل سات محنت کر خدائی کری یتا سم نفس الملحما تو سما بہلی اعتباری ما یلحما اللہ من الخیر دپان ات نفسس چھ خدائی کران الہام رچ کت چھس تراوان مز کس گوا ون کنٹیکٹ کن نا جڑوا وچھو یہ کت وات یہ کت وات تریم نفس سمن نفس لواما یہ آخری کت بوزو غور سان اور یہ شمس فقیر لکھان کی یہ ڈایت وری برو لکھان کشاف و اصطلاحات الفنون فرمامن سمیت بہا لی تباری اخذا فی الرجوع والاقلاع امیش کام کیا چھے نفس لوامش نا رجوع رجوع بے کیا یہ جتنا یہ غلط کرک جتنا غلط کرک اے یمسی دوسی دیوات اسے شامت اسے نوست یعنی یہ کرک یعنی اوکن گسک یہ کمیش کام کیا ون مومن صوبن دپن تیزی سے لواماس بے مطمئن ناس یم چی ہمرا دشوائی مومنس مگر شہرس مز اور یور تی مگر یہ گو لواما کیوں گو لواما یہ نہ غلط دیوان کرنے ام پت بوزیو آخری نفس یم پت رادیا مردیا کاملہ چھنا تم چھ امک متعلقات امک تبابع
ٲخر چھُ نفسہِ مُطمعینہ. سُمہ نفس المطمعینہ سُمیت بے لی تہِ بارِ سکوٗنِہا الالحق وطمی نانِہا بِہی. دَپان اَتھ نفسَس چھُ پَتہٕ تٔمسٕے یوت سۭتۍ سکوٗن. کَتھ سۭتۍ؟ تَلا کَتھ کٔرِو. أمِس یہِ چھُ رٔلِتھ, أمِس چھُ تٔتھۍ یوت سۭتۍ وۄنۍ سکوٗن اطمینان. یہِ نہٕ کَلہٕ پٮ۪ٹھ گژھِوٕ, یہِ نہٕ دٔپِو أمۍ کوٚر شِرک, مےٚ ؤنِو نہٕ کیٚنٛہہ بہٕ کیٛاہ کَرٕ کیٛاہ نہٕ کَرٕ, تۄہہِ چھُو پَنُن چارٕ کَرُن, پانہٕ یِن نِلِو. فرماوان وَذٰلِکَ اِذَا قُطِعَ الْأَفْعَالُ الْمَذْمُومَةُ وَالْخَوَاطِرُ الْمَذْمُومَةُ مُطْلَقًا. دَپان ییٚلہِ یہِ نفسہِ مُطمعِنہ ییٚلہِ أمِس چھُنہ کَٹ گژھان أمِس اِنسانَس ژھٮ۪نان, نہ وَتھِ أمِس بُرٕ خیالٕے نہ کَرِ یہِ بُرٕ کٲمٕے. اَکھ گوٚو نہ خیال وَتھِ کُنہِ ساتہٕ ہے مےٚ گوٚژھ یِتھ پٲٹھۍ آسُن دُنیاہَس منٛز گوٚژھ مےٚ یِتھ پٲٹھۍ آسُن. ییٚمِس یہِ نفسہِ مُطمعین آسہِ ییٚلہِ اَتھ یہِ اِصلاح کَرِ تٔمِس چھُنہٕ خیال تہِ یُتھ وَتھان, تٔمِس چھُنہٕ یُتھ خیال. وٕچھو جوانو, اگر نہٕ تُہۍ أسۍ اوٚتَن واتو کَم سے کَم گژھِ اَمارا منٛز نٮ۪بر نیرٕنۍ. اَمارا گوٚو, اَمارا کُس یہِ نفس گوٚو؟ ڈِمانڈِنٛگ سول. وَتھ سا تھوٚد, ییٚتہِ کیٛاہ چھُکھ کَران, گژھ سا پہلگام. ہَتا وَتھٕ تھوٚد, أنٛدرٕ کَنۍ چھُکھ بِہِتھ, نٮ۪بٕرۍ کَنۍ چھِ دُکان تھرَس پٮ۪ٹھ لٔڑکہٕ پرٛاران, توتہِ کَرو گۄناہ پانٛژھ دَہ. ہَتا وَتھٕ تھوٚد کیٛاہ چھُکھ کَران ییٚتہِ, وَتھ سُہ ہمشاہ صٲبَنَے گژھو تَتے دُنیا. یہِ چھُ کَمِچ کٲم بَڑِ؟ ہَتو ژٕ کیٛاہ کَران, یِم سٲری رِشوَت رَٹان ژٕ کیٛازِ نہٕ رَٹان, ہُہ مےٚ دوٚیِم پور تہِ بَنو ژٕ کیٛازِ نہٕ بَناوان. یہِ کَمِچ کٲم چھِ؟ صرف ڈِمانٛڈ کَران گۄنہٕچ. فرماوان أمِس چھِ, نہ چھُ یہِ بُرٕ کٲم, اَتھ چھُنہٕ کٲشِر پٲٹھۍ کۄنٮ۪کشَنٕے روزان, یہِ چھُ ژھٮ۪نان حظ اَتھ یہِ بُرٕ خیالٕے وَتھِ نہٕ بُرٕ کامہِ ہٕنٛز چھَنہٕ کَتھٕے. بہٕ تہِ بوٗزِو ہُہ, حٲران چھُ اِنسان گژھان لُکھ کیٛاہ چھِ پَران, مِمبَرَس کھَسَن وٲلۍ کیٛاہ پَران. فَإِنَّهُ مَتَى لَمْ يَنْقُطِعْ اَنَّ الْخَوَاطِرَ الْمَذْمُومَةَ لَا تُسَمَّى مُطْمَئِنَّةً بَلْ هِيَ لَوَّامَةٌ. دَپان اگر نہٕ اَتھ یِم بُرٕ خیال ژھیٚنۍ تیٚلہِ چھُنہٕ یہِ مُطمَئِنَّہ کیٚنٛہہ, تیٚلہِ چھُ یہِ لَوَامَہ. کیٛازِ تَتھ ییٚمہِ ساتہٕ بُرٕ خیال یی, لَوَامَہ چھُ سۭتی کَران مَلامَت کَران. ثُمَّ اِذَا ظَهَرَ عَلَى جَسَدِهِ الْآثَارُ الرُّوحِيَّةِ. دَپان پَتہٕ چھِ نفسہِ مُطمعینہ سۭتۍ أمۍ سٕنٛدِ جِسمہٕ پٮ۪ٹھ تہِ روحٲنیت گژھان ظٲہِر. کَمہِ پٮ۪ٹھ؟ ییٚلہِ نفسہِ مُطمعینہ چھُ بَنان پَتہٕ چھُ جِسم تہِ ہاوان روحٲنی طاقت. وٕچھ بہٕ پَرٕ نہٕ پَنُن کیٚنٛہہ, یہِ کیٛاہ چھی, وٕچھ کیٛاہ لیکھان. دَپان مِنتَگِل اَرٕد, یِتھ پٲٹھۍ ؤلی چھُ ییٚتٮ۪ن آسان تہٕ وٕنۍ آسہِ مَکَس منٛز, یِتھ پٲٹھۍ ؤلی چھُ ییٚتٮ۪ن آسان تہٕ وٕنۍ کَتہِ آسہِ مَکَس منٛز. فرماوان غیب, غیب. دَپان پَتہٕ چھُ یِوان أمۍ سٕنٛدِس جِسمَس تہِ روٗحٲنی طاقت. بہٕ تہِ لیکھان اَمسِلا مِثالہِ, لیکھان دوٚیِم, لیکھان دَپان أمِس منٛز چھُ یِوان علمِ غیب تہِ. جوان کَران نبی سٕنٛدِس علمِ غیبَس پٮ۪ٹھ بحث, بہٕ چھُس نہٕ کٲنٛسے علمِ غیب کِس مُنکِرَس وَنان, بہٕ چھُسے ژےٚ وَنان ژٕ کوتاہ بَنیوکھ نبی سُنٛد بے اَدب, ژےٚ چھی نہٕ معرفتٕے, ژٕ چھُکھ نبی سٕنٛدِس علمِ غیبَس پٮ۪ٹھ بحث کَران, منٛدچھان مہ چھُکھ, منٛدچھان مہ چھُکھ چاہے, ژٕ چھُکھ وَنان بہٕ چھُس اعتِقٲد نبی سُنٛد عاشق, ژےٚ کِتھ پٲٹھۍ چھُے دِل پَژَن علمِ غیبَس پٮ۪ٹھ بحث کَرُن. ژےٚ کیٛازِ چھی نہٕ شرمہِ سۭتۍ تَمی ساتہٕ کَلہٕ پَتھَر پٮ۪وان, ژٕ کیٛازِ نہٕ ژَلان تَمہِ ساتہٕ ییٚمہِ ساتہٕ علمِ غیبَس پٮ۪ٹھ بحث آسہِ. یہِ چھُ لیکھان نبی سٕنٛز چھَنہٕ کَتھٕے. بہٕ تہِ بوٗزِو اَتو, چاریا سون اعتِقادا چھُ أتھۍ پٮ۪ٹھ دٔرِتھ یُس یہِ لاسٹٕچ کَتھ چھُ کَران. یہِ چھُ دَپان یَتھ نفسَس اِصلاح گژھِ. دَپان فَلَے صلاح اِلا اِسمُ رو سُمہ اِزَن قطاتِل خواتِرَن محبوٗدا. تو دَپان پَتہٕ چھُ وقت واتان, أمِس چھُنہٕ پَتہٕ نیک خیال تہِ یِونٕے, بُرٕ خیالَن ہٕنٛز چھَنہٕ کَتھٕے.
تیل کیا سمجھ گا سر دپن وتصفت بن اوصاف الہیہ دپن یہ متصف گسن خدائی سن صفات سیت امس پن صفات گسن پھان رب سن صفات تمک ظہور ام سندس وجودس من تحقق بالحقائق الذاتیہ فسم الائے اسم معروف ہو ام پت امس ناو روزن مشہور ناو اوئی سید لکھن دبن و صفات ہو صفات ہو و ذات ہو ذات ہو اس آت مقام اس پر واتن یہ بندہ بندہ نہیں رہتا ہے یہ بندہ عام بندے کی تو بات ہی نہیں ہے یہ بندہ بندہ نہیں رہتا ہے لوگوں یہ بات یاد رکھو میں بول اوترتی گوسیا مولود اس من اگر تو ایک دسگیر شو بند زانت منگن تل چو شرک کرن اگر یہ زانت چو منگن اتن چو دسگیر سن شکل تو اندر چو کستائن یم سن آسن شجاعت اس من اردان ساسن عالمن تل چو سو توحید تی لکن یہ دبن صفات ہو صفات ہو ذات ہو ذات ہو ال ات مقام اس پر چواتن دبن تھانوی دبن ات مقام اس پر وقت چھنے بندس روزن بنسن صفات کے نزاد کے اد کیا بنسن صفات جبنن خدای سن صفات بنسن ذات جبنن خدای سن ذات خدای سن ذات جبنن یہ ام سن صفات ان ظہور مظہر میراب شیش تمیش علم دار سن چ جسم علمدار سکل من بڑ کیا ان تو سری عالم پن تو مینس کزنس غلام محمد بیگس مرحومس فاتے تو تز یہ یہ کلمات کرن تو تہذ قبر دن تو دون فش دپ کی آز برو وون مے تقریباً یم وری سہ گزرو تم وری اخ وری بروٹ دپن بس استان گسان بس مانان یہ نندریش نہ اس تم لٹریچر ات پہ پورمت نہ اس تم ات پہ مطالعہ کورمت مے دس تیل دپن نہ یہ ناو کت بدل کیا تھا پتہ اس ونان ڈاکٹر اقبال سن شعر دپن جہاں میں وچو لا الہ الا اللہ محمد رسول اللہ وچ کوتا سان دلن منصور مے کرنا یجن کات یج مسجد مز کر دیو نفرو کات ماشی اویس قادری برو کن نکر کر تہ کرو زار پار مسجد مز یون تہ کن ترو ٹوپ کھرن تل مسجد مز یون مہ کرو کن سات گسو تت پہ بے پرد کن لائق روزو نا باخودا میون کوزن چشن تمس ست برابر دی چا یہ پن پن پان مسلمان ہس من جہاں میں اہل ایمان صورت خورشید جیتے ہیں ادھر ڈوبے ادھر نکلے ادھر ڈوبے ادھر نکلے یہ اس پر سو ڈاکٹر اقبال سن شعر اکثر تو یہ تس اس یہ کت سمجھ آمت حقیقت کیا مگر واسطہ تو وسیلہ پیوس نا اس زن ہندس من رفت رفت تمس اند واتنایا کت چھوٹ اچھی بزرگو دوستو جوانو اصلاح کچن چیزن کات کات اکلی بیئے اکلی گئی اصلاح یہ سوچنا ہے صحیح یہ گو حلال یہ گو بوز یمس نہ عقل تمس نہ دین یمس نہ عقل تمس نہ خلق یہ چھوا بے کت اصلاح یل دلس اصلاح گسی حزدشن کتھے بغزشن کتھے انادشن کتھے کینشن کتھے تکبرشن کتھے بیس زاغنشن کتھے دل دزنشن کتھے دل کری اللہ سکرت اس بوزوس سکرت اس بوزوس کس گئی ترین کیا گو نفس سر اصلاح گسان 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 گسی لاسٹس پہ خدا سات
یہ کت کیا ونی عبدالحد زرگرن تمس لجو حکمہ کفر تم دپو بند تی مولا سوری گھ پھان باقی روز میون جسم تی جان حکمہ کفر دتوس عبدالحد زرگر بلووک تی ما شو تی کیا شو پران پھتنہ کشیر کشیر پریو اچھا کشیر کن انگریز من پڑھ یل اندر سونک زرگر صوب دپس مفتی سمن مفتی اعظم بشیر دین اس نہ ام سن مول اس دمنا زرگر صوب کیا حظ باقی روز میون جسم تے جان جان گیو پوزی یہ جسم کتن تھس یہ جسم کتن تھس زرگر صوب دپس واپس جناب خبر اس تائی کا جسم اس پر چھو نظر مفتی سمن ون واپس یہ کس بنان چھ حکم کفر نیر میں آو سا ونکس تہ ریڈیو کشمیر مز ریکارڈ کر تھی یہ بنے پیر ہنگ تو منگے ہنگ تو منگے عالم ہنگ تو منگے گب ترا مت خلق واز پڑنے گسو نا یہ قدر گھن کر مگر مے کر ثابت کھانچ ونیک تین کملی پہ کھوتمت ایکسپٹ وجم ٹھٹ اکہ دہ یہ تروک مٹرس مگر مے تلنو تھود شاید یاد چھ ڈٹ سکن تلن تھود ٹھٹ گھن بیس والن تمس گھ عزت کر یمس نزت سی فرق حت امام صوب جہاز گو آبس الحمد للہ ہت جہاز آز کھوت واپس الحمد للہ ہت ہم سات الحمد للہ دپن مے کور نہ جہاز سی ہم سات الحمد للہ نہ ہم سات بہس دلس وچان دل تہ دپ مال گو ار مے دپ دلس ما پیم فرق کیا تتس نہ فرق کہین تمی کور الحمد للہ یعنی مالا واپس مے کور نہ واپس مال نس الحمد للہ کہ مترو دلس نظر ات مایم فرق کی اتس نہ فرق کہین آمس مے کور الحمد للہ سبحان اللہ سبحان اللہ امہ سات پہ رب العزت سند صفاتن ہند ظہور تمے کیا ون مین علمدارس نصر بابن دس علمدارن دس دس گورا ما کر ما کر دن نا مے ونو راز ونو مے پک بہن پانے پکان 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 اس نے یہ مز تلان علمدارس پکان پکان ون ترن کل لکٹ کل کت ترن علمدارن دس زال سا نار کیا زال یہ نار زن دن پیر ٹھیک کر دن چی دت فن کیا گو تو بکا کیا گو چیز ون مے فن کیا گو بکا تو ونان علمدارن نار نار مکلو سور ات سور ات کہین آو نمس ات نصر بابن دت کیا گو مگر ہپر اس نا یقین پور ڈل ہارٹ اٹیک گوس نا ام دب ون دون یہ تریا ون یہ کل بٹس پہ یہ تریا ون اپور علمدار اس اپر کم کھڑا دون سول کر تھا بتا دپن پیر ہو کیا تو یہ کیا دپن اس فنا یت گسن اس تت میں سلے کرم فنا ون چھ باقی باقی ون تمے ونمو اہل حدیث برادری نا یہ سن کت سمجھ ون وو دور اوتن تہو سمجھ لاگلس پتہ ستو ورین سمجھ یت گئی نا منزم وہ پنچ وری بدل یت گئی وہ پنچ وری منزم بدل شٹ ورین چھ پن اعتقاد سمجھ ستو ورین چھ سمجھ تہو ہمس کلام بارہ مانخا کن نا مجبوری کیا بت مانت ث کت لڑائی کر پان کھڑا ثس پان کر اصلاح ترین چیزن عقل دلس نفسس یل ات مکمل اصلاح گھ اتی ٹھی گاش گاش اتی ٹھی پانے اتھی کرہن کیا گو تو رب العزت تھو تہ سلامت تہندی پاس تھین اس سلامت رب العزت دین عمل کرن توفیق عہد پہ بیانس مز مے غلطی گئی تم آس مے پن طرف یہ مے رود امانت امانت تہ کور مے تہ حوالہ تہ خدائے سند طرف تہندی خطر تہ نش ووت یم غلطی آس تم آس مے پن تم بن افو تہ بنو افو وما علینا الا البلاغ المبین